الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام عليكم ورحمة الله تعالى وبركاته۔ دوستو، وۄمید چھِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکُٹ گُزٲرِش اکھ کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب، کیازِ اتھ چھُ ناوٕے صوت الحق۔ صوت معنی آواز، چھُ عربی لفظ صوت۔ امیُک معنی گوٚو آواز، حق، حقٕچ آواز۔ انشاءاللہ چھِ نیت یِہوٚے کہِ أسۍ واتناوو حقٕچ آواز برونٛٹھ۔ ویڈیوُک مقصد آسِوٕ تۄہہِ معلوٗم گوٚمُت، یعنی کہِ ویڈیو کتھ متعلق چھُ۔ بالکل، أکۍ نیٚچی مور مول پنُن۔ میانیو عزیزو، یہِ خبر ییٚلہِ بوزان چھُ انسان، یِم یِم ویڈیو ییٚلہِ انسان وٕچھان چھُ، انسانس چھِ پننہِ جایہِ اکھ گھبراہٹ محسوٗس گژھان۔ کیازِ کہِ ییٚلہِ انسان یہِ خبر بوزان کہِ پنٕنۍ اولادنٕے چھُ پنُن مول مورمُت، یہِ بوٗزِتھ چھُ انسان پتہٕ پریشانہِ حال گژھان۔ بالکل میانیو عزیزو، یہِ واقعہ گوٚو، بہٕ ہاوٕ تۄہہِ ثبوٗت تہِ امیُک۔ کیازِ آز اگر کانٛہہ چیٖز ونو، مثال، مولوی صٲبٕے چھُ کھسان پیٖٹہِ پٮ۪ٹھ واز پرنہِ، سُہ چھُ کانٛہہ مسلہٕ بیان کران، أمِس چھُ بیٛاکھ ضروٗری ونان، یہِ کتھ کِتابہِ منٛز چھُ یہِ مسلہٕ، یعنی ثبوٗت چھُس منٛگان۔ اسی لیے مےٚ ؤنۍ یہِ کتھ، بہٕ ہاوٕ تۄہہِ ثبوٗت اصل پٲٹھۍ۔ یُس سُہ لڑکہٕ چھُ، سُہ چھُ پانے ونان کہِ مےٚ ہسا مور پنُن مول، اور سُہ چھُ ونان ریزن تہِ۔ تو چلو، لیکن امہِ برونٛٹھ چھم اکھ گُزٲرِش تۄہہِ دوستن سۭتۍ کہِ اگر تۄہہِ تہِ کانٛہہ ویڈیو آسن یِم ہی، یعنی یِتھۍ ہی واقعہ آسن، مان ژٕ، آسِوٕ تۄہہِ پتہٕ ویڈیو وٕچھمُت، اگر تُہۍ ونان چھِو اتھ متعلق تہِ گژھِ کینٛہہ ویڈیو یُن بناونہٕ، تو تُہۍ کٔرِو مےٚ پتہٕ میانیو عزیزو سینڈ سُہ ویڈیو، بہٕ آسہٕ پتہٕ تتھ پٮ۪ٹھ باضٲبطہٕ ویڈیو بناوان، انشاءاللہ مستعان۔ چلو أسۍ وٕچھو یہِ ویڈیو، یہِ کیٛاہ چھُ ونان، أمۍ کِتھ پٲٹھۍ چھُ پنُن مول مورمُت۔ تھوڑے سے وار کیا تھا، تھوڑے سے بھی کام نہیں بن سکا، تو پھر چھری استعمال کی، چھری سے انہوں نے استعمال نہیں کرنے دی، تو پھر آخر ہتھکڑی سے کرنٹ لگا دیا۔ کرنٹ لگانے کے بعد رسی سے باندھ دیا۔ نو مکان تھے تمہارے باپ کے، وہ اکلوتے تم بیٹے ہو، تمہارے پاس ہی آنے تھے، اتنا صبر بھی نہیں ہوا، باپ کو قتل ہی کر دیا تم نے۔ سچویشن ہی ایسی کچھ ہوگی، نہ وہ کچھ دیتے تھے، نہ وہ کچھ کرتے تھے۔ ان سے کچھ کیا نہیں دیتے تھے؟ کوئی خرچہ، کوئی چیز مانگ لیتے تھے تو وہ لڑ پڑتے تھے اوپر سے۔ ان کا ہوا تھا 2 یا 3 سال پہلے ایکسیڈنٹ، تو اس سے غصہ بہت جلدی آ رہا تھا، کچھ سمجھ نہیں آتی تھی کیا کرتے تھے۔ تو دوستو، اَسہِ وٕچھ ساروٕے ویڈیو کہِ یہِ چھُ پانے ونان، مےٚ ہسا مور پنُن مول، أمِس چھِ یِم انٹرویو ہٮ۪وان۔ امیُک ریزن کیٛاہ چھُ اوسمُت؟ وۄنۍ أمۍ یہِ کمہِ سۭتۍ مور، میانیو عزیزو، یہِ چھُنہٕ برداشت گۄڈٕ یہِ گژھان أمۍ سُنٛد ونُن۔ أمۍ سُنٛد ونُن چھُنہٕ برداشی گژھان، میانیو عزیزو۔ انسان چھُ دپان، أمِس دِمہٕ ہا ہوٚچِڑ، یہِ مارہون أتتھٕے یہِ لڑکہٕ۔ برداشی چھُنہٕ گژھان، یہِ ونان چھُ، أمۍ کِتھ پٲٹھۍ چھُ مول پنُن مورمُت۔ بہرحال، ژھٕنِو اتھ بلاے۔ وۄنۍ وٕچھو ریزن کیٛاہ اوس امیُک، أمۍ کیٛازِ مور پنُن مول؟ دپان، سُہ نسا اوس أمِس کِہیٖنۍ دِوان۔ وٕچھِو میانیو عزیزو، کٕم کانٛڈ چھِ گژھان۔ پیٖنتٮ۪ن چیٖزن پٮ۪ٹھ چھُ یہِ پنُن اولاد پننِس مٲلِس ماران۔ میانیو عزیزو، أسۍ کتھ تاونس لٔگۍ، أسۍ کتھ مُصیبتس لٔگۍ۔ مےٚ باسان، ییٚمۍ یہِ مول چھُ مورمُت، مےٚ باسان، یہِ چھُ مُسلمانٕے۔ سورُے یِم کانٛڈ گژھان، یِم کران مُسلمان۔ اہن گوٚوے تہٕ گوٚو کیٛاہ اَسہِ؟ میانیو عزیزو، وۄنۍ روٗد نہٕ بالکل موٗڈٕے کینٛہہ وننہٕ خٲطرٕ، کیٛازِ یہِ ویڈیو وٕچھ، أمِس چھُ پنُن مول ژھُنمُت بِچور مٲرِتھ۔ افسوٗس چھُ گژھان، دِلس چھِ گھبراہٹ ہِش وۄتھان یِم ویڈیو وٕچھِتھ۔ بہرحال میانیو عزیزو، اگر تۄہہِ یہِ ویڈیو خۄش لوٚگ، یہِ کٔرۍزیو شیئر ضروٗری، کیٛازِ یہِ واقعہ گوٚو وٕنکٮ۪ن فلٲنۍ جایہِ، چاہے یہِ کتہِ گوٚو، کیٛاہ گوٚو، لیکن ییٚتہِ گژھِ نہٕ یہِ بالکل واقعہ یِم پیش یِنۍ کینٛہہ۔ میانیو عزیزو، ژھوٚٹِس منٛز بوٗزِو تُہۍ یی۔ تہٕ بہرحال، السلام علیکم ورحمۃ اللہ۔